السلام علیکم ورحمۃ اللہ۔ اُمید چھِ سٲری آسن ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحت و سلامت۔ سکریٖنَس پٮ۪ٹھ یہِ تُہۍ وٕچھان چھِو، یہِ چھِ تامل ناڈوُک CM۔ Appreciate چھِ یِتھِس CMس۔ प्रत्येक परिवार को प्रतिवर्ष छह गैस सिलेंडर निशुल्क प्रदान किए जाएंगे। हमारी बहनों की शादी के लिए 8 ग्राम यानी 1 पवन सोना और एक उत्तम गुणवत्ता वाली रेशमी ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ یہِ گژھِ ہے سانٮ۪ن حُکُمرانن تام تہِ واتُن، سٲنِس CM صٲبس تام تہِ گژھِ ہے یہِ ویٖڈیو واتُن۔ CM چھُ وَنان أمِس، یہِ چھُ اکھ فِلمی ہیٖرو اکھ، مگر آز بنیو یہِ رِیَل ہیٖرو۔ أمۍ اوس وعدٕ کوٚرمُت، یُتھُے بہٕ CM بنہٕ، بہٕ دِمہٕ 200 یوٗنِٹ بجلی فِرٛی، بیٚیہِ دِمہٕ بہٕ 12 مَچہِ گیس، فی رٮ۪تہٕ دِمہٕ بہٕ اکھ اکھ مٔٹ فِرٛی۔ یُتھُے یہِ CM بنیو، گۄڈٕنٮ۪تھ کوٚر أمۍ دستخط تٔتھۍ پٮ۪ٹھ، 200 یوٗنِٹ بجلی فِرٛی، 12 مَچہِ گیس تہِ دِژ أمۍ فِرٛی۔ یہِ چھُ کرسچن اکھ۔ یہِ چھُ ہیٚنٛدٮ۪ن سۭتۍ ہیٚنٛدۍ ورتاو کران، مُسلمانَس سۭتۍ پَنُن ورتاو کران، پنٕنٮ۪ن کرسچن باین سۭتۍ پَنُن ورتاو کران۔ یہِ چھُ ہیٖرو اکھ، آز چھُ واقعی یہِ چھُ رِیَل ہیٖرو۔ أمۍ کٔرۍ آز 17,017 دُکان سیٖز۔ دوٚپُن، کُنہِ مسجد شریٖفَس نزدیٖک گژھِ نہٕ آسُن شراب دُکان، کُنہِ اِدارَس نزدیٖک گژھِ نہٕ آسُن، کُنہِ مسجد، کُنہِ تہِ جایہِ، بازرَس منٛز گژھِ نہٕ آسُن، یا کُنہِ جایہِ بس سٹینڈَس نزدیٖک تہِ گژھِ نہٕ آسُن شراب دُکان کِہیٖنۍ۔ یہِ چھُ کرسچن۔ أمۍ کٔر بین۔ دیٖتو نظر، ؤنۍتو، ووٚنُکھ راتھ سٲنِس CM صٲبَس، تٔمۍ ووٚن، بہٕ چھُسا، یِمَن چھا کانٛہہ زارٕ پار کران، تُہۍ گٔژھِو تور، تُہۍ چیٚیِو سا شراب۔ سُہ گوٚو سون مُسلمان CM۔ ہُہ چھُ کرسچن۔ مہربٲنی کٔرِتھ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ یہِ گژھِ ہے تمام کٔشیٖرِ ہٕنٛدِس کوٗنَس کوٗنَس منٛز گژھِ یہِ میون ویٖڈیو واتُن۔ خاص کر گژھِ یہِ سٲنِس أمِس چیٖف مِنِسٹر صٲبَس تام واتُن، کیٛازِ سُہ تہِ ہیٚچھِ ہے کینٛژھا۔ کُرسی چھَنہٕ روزوٕنۍ آسان کِہیٖنۍ۔ 5 ؤری یِمَن چھَنہٕ نیران کِہیٖنۍ۔ CM چھُ أمِس وَنان، أمۍ تہِ یِم وعدٕ کٔرۍ، تِم وعدٕ کٔرۍ أمۍ برابر۔ سانہِ CMس چھُ وَنان، سُہ چھُ یورٕ وَنان، تٔمِس چھُ یورٕ اَکھ دٔلیٖل وَنان، پَتہٕ چھُ وَنان، مےٚ چھُنہٕ ٹایم کینٛہہ، بیٚکہِ دۄہ چھُ وَنان پَتہٕ بدل دٔلیٖل۔ آز ہیوٚتُکھ فاروق عبداللہَس اِنٹروِو، تٔمۍ ووٚن، میٛٲنۍ فادرَن ہسا ووٚن اَمہِ برونٛٹھ، ییٚلہِ تٔمِس پرٛژھُکھ اَتھ شراب کِس معاملَس منٛز ژٕ کیٛاہ چھُکھ وَنان، تٔمۍ ووٚن، یُس اَتھ بجٹ چھُ اَسہِ یِوان، دِیِن سُہ اَسہِ تہٕ أسۍ ہسا کَرو بنٛد۔ بہٕ ہسا چھُس نہٕ پانہٕ چٮ۪وان کینٛہہ، البتہ یُس اَسہِ بجٹ اَمِچ یِوان چھُ، دِیِن اَسہِ سُہ تہٕ أسۍ کَرو بنٛد۔ أمۍ کیٛازِ ووٚن نہٕ أمۍ تامل ناڈوُک CMن، یہِ چھُ کرسچن، یِمن چھُ مذہبٕے سُے، یِم چھِ چٮ۪وان سڑکن پٮ۪ٹھ، وتن پٮ۪ٹھ، أمۍ کیٛازِ کٔر نہٕ بنٛد ادارن خلاف، مسجدن نِش، کُنہِ تہِ جایہِ بازرن منٛز؟ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ یہِ گژھِ ہے دُنیہکٮ۪ن تمام کوٗنس تانٮ۪تھ یہِ ویٖڈیو واتُن، بیٚیہِ یِم خاص کر سانٮ۪ن حُکُمرانن تانٮ۪تھ۔ باقٕے اللہ تعالیٰ تھٲینو صحت و سلامت۔ اُمید چھِ تۄہہِ دِتو اَسہِ واریاہ پیار پرٛٮ۪تھ کُنہِ ویٖڈیوَس منٛز۔ اُمید چھِ یَتھ ویٖڈیوَس تہِ دِیِو تُہۍ پیار یِتھَے پٲٹھۍ یِتھ پٲٹھۍ باقیَن پٮ۪ٹھ۔ بیٚیہِ ٲسۍزیو پیج ٲسۍزیو فالو کَران۔ اگر یوٗٹیوٗب چَنلہِ پٮ۪ٹھ ٲسِو تہٕ سبسکرایب گژھِ ضروٗری یوٗٹیوٗب چَنل کَرٕنۍ، کیٛازِکہِ مےٚ ووٚن ہر وقتہٕ مےٚ چھِ تُہُنٛد سپوٹٕچ ضروٗرت ہر ہمیشہ کے لیے۔ تہٕ یِتھ پٲٹھۍ تُہۍ بھرپوٗر سپوٹ چھِو کَران، یِتھ پٲٹھۍ روٗزِو ہر ہمیشہ کے لیے کَران۔ اللہ تعالیٰ تھٲینو صحت و سلامت۔ باقٕے السلام علیکم۔